یادِ علی پرو، مشکلس گژھِ آسان۔ انشاءاللہ ییٚمہِ مجلس ہٕنٛدِ برکت ایران کٮ۪ن مشکلاتن تہِ گژھِ آسان۔ یِتھ پٲٹھۍ شیرِ خۄدایَن خیبرس منٛز مرحب وٲصِلہِ نار کوٚر، یِتھے پٲٹھۍ کرِ از فرزندِ امیر المومنین، امام المتقین، علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد فرزند، آیت اللہ العظمیٰ سید مجتبیٰ خامنائی وقت کِس مرحبس ٹرمپس تہٕ نیتن یاہوس وٲصِلہِ۔ تجده أو في النوائب. بنبوتك يا محمد صلى الله عليه وآله، بولايتك يا علي، يا علي، يا علي، عليه السلام، أدركنا. صلوات. نادِ علی پرو، مشکلس گژھِ آسان۔ انشاءاللہ ییٚمہِ مجلس ہٕنٛدِ برکت ایران کٮ۪ن مشکلاتن تہِ گژھِ آسان۔ یِتھ پٲٹھۍ شیرِ خۄدایَن خیبرس منٛز مرحب وٲصِلہِ نار کوٚر، یِتھے پٲٹھۍ کرِ از فرزندِ امیر المومنین، امام المتقین، علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد فرزند، آیت اللہ العظمیٰ سید مجتبیٰ خامنائی وقت کِس مرحبس ٹرمپس تہٕ نیتن یاہوس وٲصِلہِ نار۔ پٔرِو صلوات۔